اسہِ حظ گوٚژھ مدد. بہٕ چھَس تنٛگ آمٕژ، بہٕ چھَس وٕنکیٚس مُسافِر وَتہِ پٮ۪ٹھ، أسۍ چھِ بیٚچھِنۍ لایق. مےٚ حظ چھُ ہیٚہر بب، سُہ تہِ چھُ بیٚمار، نِچ سۄ تہِ بیٚمار، خانٛدار سٕنٛدِ ذٔریعہٕ اوسمُت، سُہ تہِ چھُ بیٚمار، وۄنۍ چھُ یہِ بَچہِ، یہِ تہِ چھُ بیٚمار. ہاں مےٚ چھِ مَدتٕچ واریاہ ضوٚرَتھ، حدٕ کھۄتہٕ زیادٕ ضوٚرَتھ. چٲنۍ کیٛاہ رُکٮ۪س چھِ پَبلِکَس؟ بَس یوٗت نہٕ تیوٗت یوٗتاہ. اَسلام علیکُم ناظریٖن، وٕنکیٚنَس چھُس بہٕ بیٛاکھ اَتھ سۄ سٹوری ہٮ۪تھ کہِ ییٚمِس نِش بہٕ واتنہٕ خٲطرٕ مجبوٗر گوس نایٹَس منٛز، کہِ ییٚلہِ سٹوری ہٕنٛز کال مےٚ نِش آیہِ. تہٕ سٹوری کیٛاہ چھِ، مول بٕڈِبَب چھُ ییٚمِس بَچَس، یُس تُہۍ بَچہِ بٮ۪ڈَس پٮ۪ٹھ چھُنہٕ وٕچھان، بٕڈِبَب چھُ آلرٔڈی سی آی پیشَنٹ، تہٕ مول چھُ آلرٔڈی جُنے محترم ہینٛڈِکیپٕڈ. تہٕ وۄنۍ یُس یہِ بَچہِ اوس، یہِ اوس أرنِنٛگ ذٔریعہٕ اَتھ خاندانَس خٲطرٕ ٹوٹَل، تہٕ یہِ چھُ زٕ دۄہ برونٛہہ بۄن پیوٚمُت کٲم کَران تہٕ مکانہٕ پٮ۪ٹھ، تہٕ تَمہِ پَتَن ہاسپِٹَل ایڈمِٹ. تہٕ أمِس اَمہِ پَتَن کیٛاہ حالات چھِ آسان، یہِ چھُ تُہۍ بخوٗبی زانان. أمِس گَرَس سۭتۍ کیٛاہ پیش چھُ یِوان، تہٕ یِہٕنٛز موج چھِ مےٚ نِش، تہٕ أمۍ سٕنٛزِ ماجہِ سۭتۍ کَرٕ بہٕ کَتھ کَرنٕچ کوٗشِش. اَسلامُ علیکُم. وعلیکُم السلام. وَن سا ژٕ جِگر میون، تۄہہِ کیٛاہ چھُ ضوٚرَتھ وٕنکیٚس؟ اَسہِ حظ گوٚژھ مَدَتھ. بہٕ چھَس تنٛگ آمٕژ، بہٕ چھَس وٕنکیٚس مُسافِر وَتہِ پٮ۪ٹھ، أسۍ چھِ بیٚچھِنۍ لایق. مےٚ حظ چھُ ہیٚہر بب، سُہ تہِ چھُ بیٚمار، نِچ سۄ تہِ بیٚمار، خانٛدار سٕنٛدِ ذٔریعہٕ اوسمُت، سُہ تہِ چھُ بیٚمار، وۄنۍ چھُ یہِ بَچہِ، یہِ تہِ چھُ بیٚمار. مےٚ گوٚژھ اِہِنٛدِ طرفہٕ مَدَتھ واتُن. بہٕ چھَس وٕنکیٚس بیٚچھِ ترٛٲمۍ ترٛاوٕنۍ لایق سَڑکہِ پٮ۪ٹھ، جِناب پانہٕ تہِ بیٚمارٕے، مگر اگر مےٚ مَدَتھ کٔرِو، تۄہہِ کَریو خۄداے. تُہۍ چھُو پانہٕ وٕچھان کہِ یِم حالات چھِ اِنسانَس آسان تَمہِ ساتَن، اِنسانَس چھُنہٕ پَیی آسان یِم حالات کَر یِن. تہٕ ییٚمہِ ساتَن اگر تُہۍ وٕنکیٚنَس 10 رۄپیہِ، 5 رۄپیہِ، 7 رۄپیہِ مَدَتھ کٔرِو أمۍ سٕنٛدِس اٮ۪کاوُنٛٹَس، اٮ۪کاوُنٛٹ نمبر کَرناو بہٕ یِہُنٛد فٕلَش ویٖڈیووَن منٛز، تہٕ اِنشاء اللہ رحمٰن مے بی یہِ خاندان تہِ ما روزِ اَسہِ لایق برابر، تہٕ یہِ تہِ کَرِ نَیہِ سَرٕ بیٚیہِ کٲنٛسہِ مَدَتھ اِنشاء اللہ رحمٰن. تہٕ تُہٕنٛز کیٛاہ أپیٖل چھِ پَبلِکَس خٲطرٕ؟ مےٚ حظ مَدَد، بَس مَدَد ضوٚرَتھ، بیٚیہِ نہٕ کِہیٖنۍ. أسۍ چھِ وٕنکیٚس صحیح پَتھ، أسۍ چھِ کوٗتاہ پونٛسہٕ چھُ لَگان ییٚتہِ؟ أمِس حظ چھِ لَگان 1-1.5 لَچھ پٮ۪ٹھٕے. أمِس چھِ سٔرجٔری، اہن حظ أمِس چھِ سٔرجٔری. اَسہِ حظ گوٚو پٔتمہِ لَٹہِ 50 ساس 60 ساس، ییٖتِس کالَس 8 دۄہ وٲتۍ اَسہِ آز ییٚتہِ، اَسہِ گٔے لگ بگ 50-60 ساس خرٕچ وٕنیُک تامَتھ، مگر مےٚ چھُنہٕ پٔتۍ کِنۍ سہارا کٕہٕنۍ. بہٕ حظ چھَس گژھان وۄنۍ أکِس بیٚیِس، مےٚ دِیِو رۄپیہِ 10 ساس، رۄپیَس 5 ساس، مےٚ نہ حظ چھَنہٕ گَرَس منٛز وٕنکیٚس ژوٚٹ، خانٛدار چھُ آسان أمسٕے سۭتۍ. گَرَس منٛز چھُنہٕ زیننُک ذٔریعہٕ آز نہ ٹوٹلی، وۄنۍ اوس یِہوے تہِ، یہِ تہِ پیوٚو یِہوے اکھ بَچہٕ اوس، یِہوے اکھ بَچہٕ. 8 دۄہ حظ بٔرِکھ مےٚ ہیٚہر بابَس، سُہ تہِ یِتھٕے کٔنیتھ. جِگر میون، أسۍ کَرو ییٚمِس سۭتۍ تہِ کَتھ، یہِ چھُ تھوڑا بہت کَتھ کَرنٕچ کوٗشِش کَران. مےٚ وَن تہٕ جِگر میون، ژےٚ چھےٚ مَدَد ضوٚرَتھ؟ ہاں مےٚ چھِ مَدتٕچ واریاہ ضوٚرَتھ، حدٕ کھۄتہٕ زیادٕ ضوٚرَتھ. چٲنۍ کیٛاہ رُکٮ۪س چھِ پَبلِکَس؟ بَس یوٗت نہٕ تیوٗت، یوٗتاہ تُہۍ ہیٚکِو تیوٗتاہ کٔرِو مَدَد. بِس واریاہ وٕنکیٚس واریاہ سختی منٛز، اُمید چھِ مےٚ تُہۍ کٔرِو أمِس مَدد. ییٚمہِ ساتَن تہِ وارٕ کارٕ بیٚیہِ پَنٕنہِ پُزِشَن منٛز کٲم کَرُن لایق گژھکھ، تَمہِ پَتَن کَرکھٕ ژٕ بیٚیہِ اگر کٲنٛسہِ ہِنٛز سٹوری آسہِ تٔمِس آسکھ مَدد کَران. اِنشاء اللہ اِنشاء اللہ، بَس اِنشاء اللہ ییٚمہِ سِٹیج تَل گژھٕ بہٕ نیرُن، کیٛاہ آسہِ کَرنہٕ مَدد. یہِ چھُ وعدٕ کَران کہِ ییٚمہِ سِٹیج تَل نیرٕ بہٕ، بہٕ کَرٕ بیٚیہِ کٲنٛسہِ مَدد. سوسایٹی چھِ یِتھَے کٔنۍ بَچان، تہٕ بہٕ چھُس ییٚمہِ لَٹٮ۪ن تۄہہِ راہہِ خۄدا وَنان، اَتھ فیملی کٔرِو مَدد، کیٛازِکہِ حالات تہِ چھِ تِتھی. باقٕے میلو بیٚیہِ کُنہِ أکِس ویٖڈیووَس منٛز، اُمید چھِ مےٚ تُہۍ کٔرِو اَتھ فیملی بھرپوٗر مَدَتھ. یہِ چھُ ڈایریکٹ أمِس ییٚمِس سُنٛد مٲلۍ سُنٛد اٮ۪کاوُنٛٹ نمبر دِتھ، تہٕ أمِس کٔرۍزیو ڈایریکٹ مَدَتھ. یہِ چھُنہٕ کٲنٛسہِ تہِ نہ آرگنایزیشنُک مَدد وٕنکیٚس زَن اٮ۪کاوُنٛٹ، تہٕ نہ چھُ یہِ کٲنٛسہِ پٔرسٕنَل اٮ۪کاوُنٛٹ. یہِ چھُ ڈایریکٹ أمۍ سُنٛد مٲلۍ سُنٛد اٮ۪کاوُنٛٹ نمبر دِتھ، تہٕ أمِس کٔرۍزیو مَدَتھ وٕنکیٚنَس. یہِ حظ چھُ میٲنۍ رِکوٮ۪سٹ، کیٛازِکہِ بہٕ چھُس سۄ فیملی تۄہہِ تام واتناوان ییٚمِس لاسٹ ہوپ چھِ آسان پَتہٕ، تہٕ میٛٲنۍ لاسٹ ہوپ چھِ تُہۍ. تُہۍ چھِو میٛٲنۍ بٲے، تُہۍ چھِو میٛانہِ بیٚنہِ، تُہۍ چھِو میٛٲنۍ مٲلۍ ماجہِ، تہٕ ییٚلہِ تُہۍ چھُو مےٚ، تیٚلہِ چھُس بہٕ کٲنٛسہِ سٕنٛدۍ آواز بٔنِتھ تۄہہِ تام واتان. تہٕ یہِ آواز تھٲیزیو زِندٕ اِنشاء اللہ رحمٰن، تہٕ آز کٔرۍزیو ییٚمِس أکِس فیملی مَدَتھ، تاکہِ یہِ تہِ کَرِ پَگاہ بیٚیہِ کٲنٛسہِ فیملی مَدَتھ. وٕنکیٚنَس چھِ حَد سے زیادٕ مَدتٕچ ضوٚرَتھ، تہٕ اِنشاء اللہ رحمٰن مےٚ چھِ بیٚیہِ اَکہِ لَٹٮ۪ن اُمید کہِ تُہۍ کٔرِو مَدَتھ. بہٕ چھُسو آزٕ اَکہِ لَٹٮ۪ن بیٚیہِ رُکٮ۪سٹ کَران کہِ أمِس کٔرۍزیو مَدَتھ، یوٗتاہ تہِ طاقت آسہِ تیوٗتاہ کٔرۍزیوس. بِہِو خۄدایَس حوال، میلو بیٚیہِ کُنہِ أکِس سٹوری پٮ۪ٹھ. اَسلامُ علیکُم.